اما ییٚلہِ سُہ وقت ووت، ییٚلہِ جناب حسینن لر ترٲو میدانِ کربلاہس منٛز، کِتھ کٔنۍ درٛایس یِہوٚے بیٚنہِ جناب زینب، اتھ تلے زینبس پٮ۪ٹھ، ییٚمہِ ساتہٕ وٕچھُن پننِس بٲیِس شہیٖد کران، دپان سرس پٮ۪ٹھ تھوٚو اتھٕ جناب زینبن، أتی ووٚنُن، اما فیکم مسلم، اے تۄہہِ منٛز چھُنا کانٛہہ مُسلمان؟ یِتھے کٔنۍ چھا میٲنِس بٲیِس شہیٖد کران؟ یا چھُ بوسہٕ گاہِ رسوٗلِ خۄدا، یا چھُ دوشن پٮ۪ٹھ رسوٗلِ خۄدایَن روٚچھمُت۔ اما اتھ بدنس تل وٲژ جناب زینب، أتی کٔرنس نٔمِتھ سلام۔ دوٚپنس، میانہِ بایہِ، مےٚ چھُے گژھُن شام، بہٕ کرہے لٮ۪ل، اما مےٚ چھے نرِ گٔنٛڈِتھ۔ اما کۄس وان ترٲو جناب زینبن پننِس بٲیِس؟ ووٚتُس بلا بیٚنہِ بیٚنہِ۔ ووٚتُس بلا بیٚنہِ۔ ژےٚ روٗدُے نہٕ زِندٕ کُس۔ وۄنۍ کُس ژےٚ غم ہٮ۪تھ یہِ نوٗر دانہٕ چھُ۔ اما جناب زینب وِدا کران پننِس بٲیِس، میانہِ بایہِ، بہٕ درٛایسے شام۔ اما کِتھ کٔنۍ ووٚد جناب زینبن؟ آہ بیٚنہِ لٔجیو ییٚمہِ حالہٕ۔ آہ بیٚنہِ لٔجیو ییٚمہِ اکھ فریاد دیُت جناب زینبن۔ کُس فریاد؟ آہ بیٚنہِ لٔجیو۔ تمہارے